کڑوجا، کڑوجا، کتہِ چھُ سہ، کتہِ بج میٛٲنی لولو مےٚ۔ او کٹہِ بچہِ سہ چھِ ییٚتہِ، کٹہِ بچہِ یتھ چھِ دپان موسم، موسم چھُ عاشقانہ۔ ہے، سہ ما گِلناو کالہٕ، کٹہِ بچہِ سہ تھاو پننہِ جتہِ خیال، سہ نہٕ 60 لگے۔ کیٛازِ؟ کٹہٕ بچہ، یہِ چھُنہ وٕچھان، مارٕچ چھُ چلان، مارٕچ۔ یہِ چھُ دۄہلہِ پٮ۪وان ٹارٕچ ہاوان کٹہٕ بچہ، تہِ چھُ یبرٕ بلاے انہِ گٹہِ پھیرِ۔ مےٚ چھُنہٕ تران فِکرے، یہِ روٗد کتہِ آو یوٗتاہ۔ چلے کلانس چھُ مےٚ باسان کٹہٕ بچہ ییٚتی خبر کیٛاہ تام مٔشِتھ گوٚمُت۔ سُہ چھِ پتہ مےٚ باسان پنٕنۍ انداز چھِ بہٕ کران کٹہٕ بچہ۔ چلے کلانس ما چھُ یہِ آتما ییٚتی گوٚمُت مٔشِتھ۔ سُہ درٛاو نہٕ، مگر کیٛاہ تام چھُ ییٚتی۔ تہ برٛونٛہہ اوس زمانہٕ کٹہٕ بچہ، لُکھ ٲسۍ کران بنڈار۔ بلاے اوس لگان تھوٚپ۔ ادٕ نہ چھِ کُنہِ لُکھ تہٕ نہ روٗد سُہ بنڈار۔ کیٛاہ بہار آو؟ ہتا بہار کتہِ آو؟ سُہ آو کلینڈرس پٮ۪ٹھ۔ اپریل تہِ لگو کٹہٕ بچہ، کانٛگر چھُ وُنہِ تہِ لُکھ دپان۔ مےٚ چھُ باسان أمِس چِلے کلانس گوٚو یہِ چِلہِ بچہِ ییٚتی مٔشِتھ۔ خبر کتہِ چھِ بِہِتھ کھٹہِ۔ وۄنۍ کرِ تاپھ، کٹہٕ بچہ سے دِتھ گاسہٕ بدِ ژاپھ۔ ییٚلہِ تاپھ کرِ پتہٕ لگہِ پتہ۔ ییٚتہِ چھِ بِچٲرِس تاپس تہِ زاپھ۔ پٮ۪ٹھٕ وٕچھ تہٕ سانہِ کٲشرٮ۪ن کرم۔ تاپس تہِ چھِ پننِس پاپس پٮ۪وان ییٚتہِ ونٕنۍ، ہو بہٕ نیرٕ کٲشرٮ۪ن خٲطرٕ کِنہٕ کِہیٖنۍ۔ کیٛاہ مارٕچ؟ نہ، تی چھُ مےٚ پتہ کٹہٕ بچہ، مارٕچ چھُ، یہِ چھُ آسان گنٛدٕ، مگر کٹہٕ بچہ ونٛدٕ تہِ ما چھُ، اسہِ چھُنہٕ جنٛدٕ وُنہِ ییٚتہِ نیران۔ سہ کیٛاہ کرِ؟ کٹہٕ بچہ خدایس منٛگہٕ بہار۔ دپہِ سون یہِ وۄنۍ یار۔ نتہٕ اگر کٹہٕ بچہ بیٚیہِ دۄن ترٛٮ۪ن دۄہن یُتھُے روٗد روٗدٕ، بیٚیہِ اگر روٗد پیوٚو، منفی گژھِ ٹیمپریچر، یتھ پیٚیہِ شیٖن، سُہ تہِ مےٚ چھُ کرُن اکہِ دۄہ تی۔ اتھ باجی دپان یہِ موسم تہِ کیٛاہ بلاے چھُ کٹہٕ بچہ۔ 93.5 Red FM۔ بجاتے رہو۔